أو سهوا أو سرا أو قولا أو جهرا أو فعلا أو ليلا أو نهارا أو صغيرا أو كبيرا أو علانية، وأتوب إليك من الذنب الذي أعلم، إنك أنت علام الغيوب وكشاف الكروب ولا۔ سا برونٛہہ برونٛہہ یِیِو سٲری۔ شاباش۔ حلقہٕ بنٲیِو، حلقہٕ بنٲیِو۔ ؤنِو تُہۍ تہِ۔ بے ادبی معاف، تُہۍ پٔکِو سٲری۔ انشاءاللہ بس اوٚڑ گھنٹہٕ کھنٛڈ کرو خٲلی۔ پٔکِو، پٔکِو تُہۍ برونٛہہ۔ شاباش۔ پٔکِو تُہۍ تہِ۔ صف چھُنہٕ وٕنکیٚس تھاوٕنۍ کینٛہہ، وٕنکیٚن ما چھِ نماز پرٕنۍ؟ وٕنکیٚن چھُ اَسہِ توبہٕ کرُن۔ پٔکِو سۭتۍ سۭتۍ سٲری۔ تُہۍ چھِو دوٗر، پَکھ سا یوٗتاہ۔ پَکھ حظ سٲری۔ شاباش۔ پٔکِو سٲری۔ حلقس منٛز روزو سٲری انشاءاللہ۔ أستغفر الله، أستغفر الله، أستغفر الله تعالى ربي من كل ذنب أذنبته أو خطأ أو سرا أو سهوا أو قولا أو جهرا أو فعلا أو صغيرا أو كبيرا أو علانية، وأتوب إليه من الذنب لا أعلم، إنك أنت علام الغيوب ولا حول۔ خداوندا، بعزت حضرت ذوالجلال، تو باز گشتیم، توبه کردیم، توبهٔ نصوح۔ بہ صدق دل، میخانہ ہم، أشهد أن لا شريك له ونشهد أن۔ خداوندا، بعزت حضرت ذوالجلال، تو باز گشتیم، توبه کردیم از هر بدی و سهو و خطا، غفلت و بیکاری که گذشت باشد از زمان مکلف تا این دم. از همه باز گشتیم، توبه کردیم، از همه باز گشتیم، توبه کردیم، توبه۔ يا أيها الذين آمنوا توبوا إلى الله توبة۔ بیزار گشتیم، پشیمان شدیم، رسوا شدیم از کفر کافران، سر نو مسلمانی قبول کردیم۔ بہ صدق دل، میخانہ ہم، أشهد ونشهد أن۔ بیٚیہِ وَنُس، خداوندا، خداوندا، بعزت حضرت ذوالجلال، تو باز